پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز 6 نومبر چھِ پوٗرٕ دُنیاہَس منٛز روزَن وٲلۍ کٲشِرۍ یومِ شہدائے جموں مناوان، تِمن شہیدن لول بران، تِمن یَس تہٕ پژھ بٲگراوان۔ ژٮ۪تَس گژھِ آسُن کہِ 1947 یِہوٚے دۄہ اوس، ییٚلہِ جوٚمہِ کیو مُسلِم اکثریتی علاقو پٮ۪ٹھٕ مُسلمانن بھارتہٕ کہِ طرفہٕ یہِ آلو دِنہٕ چھُ یِوان، یہِ فریب دِنہٕ چھُ یِوان، تِم چھِ گرو منٛز کڑنہٕ یِوان کہِ تِم ہٮ۪کن أکسٕے جایہِ جمع سپدِتھ تاکہِ تِم یِن آزاد کٔشیٖر یا پٲکِستان بحفاظت واتناونہٕ۔ مگر پتہٕ سپُد تِہُنٛد اجتمٲعی نرسنگھار تہٕ قتلِ عام، یتھ منٛز اکہِ اندازٕ مُطٲبِق معصوٗم بچن تہٕ خواتیٖنن سام 2.5 لچھ لُکھ مارنہٕ آیہِ۔ دوٚیمہِ عالمی جنگہٕ پتہٕ چھُ یہِ گۄڈٕنیُک سانحہ، یتھ منٛز برہمن سامراج تہٕ ڈوگر فوج تہٕ جن سنگھن ہٕنٛدِ طرفہٕ یوٗتاہ مُسلمانن ہُنٛد قتلِ عام سپدان چھُ۔ چوٗنٛکہِ بھارتی حکوٗمت ٲس یہِ کتھ اصل پٲٹھۍ زانان کہِ دُقومی نظریس تحت ہرگاہ کٲشرٮ۪ن یہِ راے یی پرٛژھنہٕ کہِ آیا تِم چھا پٲکِستانس سۭتۍ یژھان روزٕنۍ کِنہٕ بھارتس سۭتۍ، تِم دِن سیٚدِ سیوٚد پٲکِستان کِس حقس منٛز ووٹ۔ اوے چھِ أکِس سٲزشہِ تحت جوٚمہِ کیو مُسلِم اکثریتی علاقو پٮ۪ٹھ، خاص طور ڈوڈا، کشتواڑ، ریاسی، پرونٛژھ، ادھمپور، پُنچھ تہٕ دوٚیمیو علاقو پٮ۪ٹھٕ مُسلمانن مارنُک منصوبہٕ یِوان ورتاونہٕ۔ اوے برطانیُک معروف اخبار لندن ٹائمز 10 اگست 1948 کِس شُمارس منٛز لیکھان کہِ بے شُمار مُسلمان پنُن زُو بچاونہٕ خٲطرٕ ژلنس پٮ۪ٹھ مجبوٗر کرنہٕ باوجوٗد آیہِ قریباً 2,37,000 مُسلمان مارنہٕ۔ کٲشرِس عوامس سۭتۍ تٲریٖخُک امہِ کھۄتہٕ بوٚڑ ظُلم سپُد یہِ کہِ تِم جن سنگھ، یِم 47 منٛز بھارتی فوجس سۭتۍ مُسلمان ہٕنٛدِس قتلِ عامس منٛز مُلوث ٲسۍ، ییٚلہِ نہٕ تِمن خلاف کانٛہہ کاروٲیی سپٕد، تِم چھِ آز BJP کہِ ناوٕ سۭتۍ بھارتس اندر اقتدارس منٛز، یِم نریندر مودی سٕنٛدِس قیادتس منٛز گجرات پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام پنٕنۍ اکھ نٔو سیاہ تٲریٖخ لیکھان چھِ۔ ییٚلہِ زن کٲشُر عوام یومِ شہدائے جموں کِس 75مِس وہرٕ وٲرِس پٮ۪ٹھ بیٚیہِ اکہِ لٹہِ پننہِ خوٗنہٕ سۭتۍ یِہے گوٲہی پیش کران چھُ کہِ ماٹھس چھُ ٲخٕر اسی ضروٗر واتُن، تِکیازِ أسۍ چھِ حقس پٮ۪ٹھ۔ امہِ حقٕچ چھِ أسۍ گوٲہی دِوان تہٕ یہِ سون حق چھُ عالمی سطرس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ۔